ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد کٲشرُک بیٛاکھ سبق، رُبٲعی۔ یہِ چھُ لیوٗکھمُت موتی لال ساقیَن۔ تہٕ موتی لال ساقی زاے 1936 عیٖسوی منٛز مہنوٗر بڈگام تہٕ 1999 منٛز گٔے تِم ییٚمہِ عالمہٕ، وفات سپدے تِمن۔ تِم چھِ کٲشِر زبٲنۍ ہٕنٛدۍ ناماوار شٲعر۔ تِموَیو چھُ یہِ لیوٗکھمُت، یہِ رُبٲعی۔ دَپان، صدا دیُت، صدا گٔے آواز، آواز ہسا دِژ بیلۍ کُکۍ۔ بیلۍ کُک گوٚو اکھ جانور یُس بیول وَونَس منٛز چھُ آسان کران بوٗلۍ، چھِلو چھِلو کران ییٚلہِ بیول چھُ وَوان۔ دَپان، لِوَن گٔے سونتہٕ ہردَس منٛز تُلِو درٛوت۔ سونتہٕ ییٚلہِ أسۍ نیران چھِ، تَمہِ ساتہٕ چھِ أسۍ لِوَن آسان بکار۔ تَمہِ ساتہٕ چھِ أسۍ اَمی سۭتۍ زٔمیٖن ؤمیٖن تُلان، مگر ہرُد ییٚلہِ چھُ فصل وصل تیار گژھان، تَمہِ ساتہٕ چھِ أسۍ درٛوت تُلان، ییٚمہِ سۭتۍ لونان چھِ پَتہٕ۔ کۄلُن یاوُن زٔمیٖنَس تاو آمُت، اَتھو کٔرۍتو کَتھو کُس مٔنزلَس ووت۔ ییٚلہِ أسۍ اَتھو سۭتۍ کانٛہہ کٲم کَرو، تیٚلہِ واتو أسۍ کُنہِ مٔنزلَس پٮ۪ٹھ، کُنہِ جایہِ پٮ۪ٹھ۔ تہٕ کَتھو سۭتۍ چھُنہٕ اَندان کِہیٖنۍ۔ کَلَس ژۄچہِ پٔج، اَتھَس وُہوُن سَماوار، کھَہَن کُن ترٛوومُت سۄنٛدروو چھُ رفتار۔ دَپان، کَلَس یِم ہَسا زَنہِ چھِ، یِمَن چھِ کَلَن پٮ۪ٹھ پٔج، اَتھ منٛز چھُکھ ژۄچہِ، بیٚیہِ چھُکھ وُہوُن سَماوار۔ گوٚو، یُس سَماوارَس چھُ تیوٚنٛگُل ترٛوومُت، سُہ چھُ وُہان سَماوار، چھُ چایہِ سَماوار گرٛٮ۪کان۔ تِم چھِ کھَہَن کُن درٛامژٕ۔ چھِ کادٕرۍ ویٖرۍ شیہلِس ڈاپھ ترٛٲوِتھ۔ کادٕرۍ گٔے تِم نفر، کاد ییٚلہِ أسۍ تھل چھِ لاگان، أسۍ چھِ دَپان، اَسہِ چھُ آز کاد۔ کادٕرۍ گٔے تِم نفر واریاہ، یِم آسان اَتہِ کھَہَس منٛز کٲم کران۔ تِمو چھُکھ ویٖرِ تَل شیہلِس ڈاپھ ترٛوومُت۔ ڈاپھ ترٛاوُن گوٚو لَر ترٛٲومٕژ۔ گٮ۪وان پاتٕج وَزان زَن سازٕ سیتار۔ گٮ۪وان پاتٕج، پاتٕج کیٛاہ گوٚو؟ سُہ ژھٮ۪ن، سُہ یین ہیوٗ، یُس اَکہِ دانہٕ ڈورِ پٮ۪ٹھ بیٚیِس ڈوٗرِس آب وَسنہٕ باپَتھ أسۍ بَناوان چھِ، أتھۍ چھِ وَنان پاتٕج۔ اَمہِ مٔنٛزۍ تہِ چھُ آب وَسان تیز تیز، زَن چھُ سازٕ سیتار آسان وَزان۔ نُنَر لِس ڈٮ۪مبہٕ ہاکَس لٲوۍ لو ژَتَن، وَزٕج ریٚہہ وۄستہٕ ہاکَس تَن چھِ ہَن ہَن۔ یہِ چھُ کانیُل زَن تہِ دۄدٕ ہَر بانہٕ کھوٚتمُت، یہِ پھَٹوُن کرٛٮ۪س چھُ بَخشان گاش چشمَن۔ نُنَر لِس ڈٮ۪مبہٕ ہاکھ، یِم چھِ سبزیَن ہٕنٛدۍ ناو۔ یِم چھِ أسۍ کھٮ۪وان، دَپان، یِم تہِ ہسا چھِ کھٔتۍمٕتۍ۔ یُس ہسا یہِ وَزٕج ریٚہہ وۄستہٕ ہاکھ چھُ وۄزُل آسان، اَتھ ہسا چھِ زَن سۄ وَزٕج ریٚہہ ہِش باسان کھٔژمٕژ۔ چھُ کانیُل، کانیُل گوٚو یُس ہاکَس منٛز چھُ سُہ نیُک نیُک ہاکھ آسان، منٛزٕ باگ گوٗلِس منٛز، تَتھ چھِ وَنان کانیُل۔ تہٕ کانیُل چھِ أسۍ وَنان أکِس کوٗٹِس تہِ، یُس أسۍ یینَس پٮ۪ٹھ ترٛاوو اَپارِ یَپور تَرنہٕ خٲطرٕ۔ تہٕ کانُل گوٚو سُہ لۄکُٹ لۄکُٹ ہاکھ تہِ۔ اگر یِم بونہِ بل دۄہ دِش ژھۄکان روٗدۍ، اگر ہُم یارِ ون ژھُٹۍ ژھُٹۍ ژھۄٹان روٗدۍ، سیٚکیُل کڑِ واش گژھِ ما ترٛیشہِ کامن، ودن یِم کھاہ تہٕ کھل اسہِ یِم رچھان روٗدۍ۔ اتھ منٛز کیٛاہ چھُ اصلی اسہِ یہِ ونان، کِتھ کٔنۍ ہسا بچاوو أسۍ یہِ پنُن ماحول، یہِ پنٕنۍ زٔمیٖن، یِم پنٕنۍ کُلۍ۔ دَپان اگر ہسا أسۍ دۄہ دِش بیٚہمو کُلۍ ژَٹنہِ تہٕ سیٚکیُل، سیٚکھٕے سیٚکھ ہسا گژھِ سٲرسٕے تہٕ پَتہٕ ما گژھِ اَسہِ ترٛیشہِ کامَن تہِ یِم کھاہ، یِم اَسہِ، کھَل، کھَل گوٚو آنٛگُن۔ أسۍ چھِ اَنان کھاہ پٮ۪ٹھ دانہِ وانہِ، ترٛاوان چھِ کھَلَس منٛز۔ یِم اَسہِ رَچھان چھِ، خبر یِم تہِ ما وَدَن۔ دَپان، مَسا ڈٲلِو یہِ قُدرَتُک میٖزان بایو، یُس قُدرَتَن چھِ یہِ اَکھ ترٛکٕر برابر بَنٲومٕژ۔ یِم ڈٲلِو تُہۍ، وَنان اِنسانَن، یِم مہٕ ڈٲلِو تُہۍ کینٛہہ۔ تہٕ پَگاہ کٔرِو تُہۍ دھیان، پَگاہ کیٛاہ بَنہِ اَسہِ، اگر أسۍ یہِ قُدرَتُک، یہِ ماحولُک سورُے یہِ توازُن بِگڑِ۔ مہ ؤیِو ویٚہہ تہٕ وِش پانَے گٔژھِو گیٖر، ؤلِو بُترٲژ وَردَن شان بایو۔ دَپان، ویٚہہ تہٕ وِش گوٚو زَہر، یَتھ یہِ بُترٲژ منٛز مہ ؤیِو تُہۍ زَہر کینٛہہ، اَتھ منٛز گٔژھِو تُہۍ گیٖر۔ گیٖر گژھُن گوٚو، اَتھ منٛز گژھو پَتہٕ أسۍ اَتھ مُصیٖبتَس منٛز پانَے بنٛد۔ دَپان، یُس ہسا یہِ بُتراتھ چھِ، یہِ ہسا بَچاوو أسۍ۔ تہٕ أسۍ نہ سا وَوو نہٕ یَتھ منٛز یہِ زٔمیٖن وَنان، مےٚ منٛز مہٕ ؤیِو زَہر کِہیٖنۍ تہِ۔ پَتہٕ کِتھ کَنَن بَچٲیِو یہِ بُتراتھ تُہۍ؟ أسۍ ہسا بَچاوو یہِ پَنٕنۍ یہِ زٔمیٖن، یہِ بُتراتھ۔ ٹاٹھیو بَچو، یہِ مۄکلیو یہِ لیسَن أتھۍ سۭتۍ۔ پَگاہ کَرو أسۍ اَمِکۍ سوال جواب۔ مےٚ ووٚن تۄہہِ، یہِ چھُ موتی لال ساقیَن لیوٗکھمُت۔